بوٗزمُت یہِ ویٖڈیو، کُس تام بِلال کُمار ناوُک چھُ اَتھ منٛز واز پَران، چھُ یہِ ویٖڈیو کیاہ چھُ، اَتھ منٛز کیاہ یہِ وحی تبہیا وَنان، یہِ چھُ سراسر قرآن مجیٖدَس خِلاف، یہِ بوزن وٲلۍ کُم چھِ آسان یِمن یِم پٔتۍ کِنۍ اَتھ، تِم چھِنہ عقلہِ کٲم تہِ ہیٚوان؟ عالم چھُ یَژھان اَسہِ گوٚژھ رٲزۍ گژھُن زاکہِ پاکہِ حضرت، مگر خۄدا چھُ یَژھان پانہٕ مےٚ گوٚژھ رٲزۍ گژھُن جِنابہِ محمد اللہ نبی، ووٚتھُس یورٕ دوٚپنَس بہٕ گژھٕ رٲزۍ، ضروٗر گژھٕ رٲزۍ، مگر کر، ییٚلہِ میٲنۍ ہر کانٛہہ اُمتی کوٚت گژھِ، ییٚلہِ یہِ سوال کوٚر پروردِگار عالمیٖنَس جِنابہِ محمد رسول اللہ صلی اللہ علیہ وسلمن، اللہ تبارک و تعالیٰ ووٚتھُس دوٚپنَس اے میانہِ نبی صلی اللہ علیہ وسلم، تُلِو پَنُن سَر انور تھوٚد، گٔژھِو ییٚمِس کٕنکہٕ دانَس برابر ایمان آسہِ سُہ تہِ کَرُن جہنم منٛز نیبر تہٕ جنتس منٛز، ییٚمِس کٕنکہٕ دانَس برابر آسہِ، وُشکہٕ دانَس برابر آسہِ، یُس وۄنۍ دۄہ رات میٖلادٕے مَناوان آسہِ، یُس وۄنۍ دۄہ رات نبی پاکَس ناتٕے پَران آسہِ، وَتہٕ سَجاوان آسہِ، ڈیڈ کھالان آسہِ، زوٗل کَران آسہِ، باقٕے معاملات آسَن، محبت آسہِ ہاوان، عقیٖدت آسہِ ہاوان، مےٚ وَنتا یہِ کَتہِ گژھِ جان، أمِس کَتہِ ترٛایہِ جِنابہِ محمد؟ تَمی آو حضرت انس رضی اللہ تعالیٰ عنہ، أمۍ کوٚر سوال جِنابہِ محمد رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن میانہِ نبی مےٚ ؤنِو قیامت کہِ دۄہ آسیا کانٛہہ یُس کانٛہہ شفاعت کَرِ؟ فرمونَس انا فاعلٌ، بٕے آسہٕ یُس قیامت کہِ دۄہ شفاعت کَرِ، بٕے آسہٕ. یُتھُے انس رضی اللہ عنہ یہِ بوٗز، دوٚپُن ییٚلہِ حضوٗر کَرِ شفاعت تیٚلہِ کَتھ چھُ بیٚیہِ کٲنٛسہِ نِش گژھُن؟ بہٕ وَنَس اے نبی اللہ، حدیٖثٕکۍ الفاظ چھِ بٕتھِ، دوٚپُن ٲے میانہِ محبوٗب علیہ الصلوۃ والسلام، اگر بہٕ قیامت کہِ دۄہ ژھانٛڈتھ لبتھ کَتہِ، أمِس کیاہ بَڑے وۄنۍ؟ أمۍ دوٚپ ییٚلہِ وۄنۍ یِہوے چھُ شفاعت کَرَن وول تہٕ بہٕ ژھانٛڈن، یِہوے ژھانٛڈن تیٚلہِ، دوٚپنَے میانہِ محبوٗب علیہ الصلوۃ والسلام، اگر بہٕ قیامت کہِ دۄہ لبت تہٕ ژھانٛڈت کَتہِ؟ حضوٗر علیہ الصلوۃ والسلامو کوٚرنَس اورٕ بیان، دوٚپنَس فتلبنی علی الصراط، اے میانہِ یارا، اگر یہِ نبی ژےٚ قیامت کہِ دۄہ مِلی، یہِ آسہِ پُل صراطس پٮ۪ٹھ پیارا، یہِ آسہِ کَتھ پُل صراطس پٮ۪ٹھ، اے نبی اَتہِ کیاہ ٲسِو کران؟ یا رسول اللہ صلی اللہ علیہ وسلم، اتھ پُل صراطس پٮ۪ٹھ کیاہ ٲسِو کران؟ فرماوان نبی پاک علیہ الصلوۃ والسلامو کوٚر بیان، دوٚپُن اَتہِ ما آسم گۄناہگار اُمتی ییٚمِس اتھ پُل صراطس پیٚیہِ تَرُن، خبر گِراے ما لَگیٚس، دٕنن ما گژھیٚس، بناش نارِ جہنمُک نار دزن، یتھ نارِ جہنمس متعلق وَن قرآنن، فرمون وقودها الناس والحجارة، اے لوگو یُتھ نا تۄہہِ خیال گژھِو، آ وقتہٕ کیو جوانو، یُتھ نا یہِ لایٹ لیٖنِکھ، قرآنا چھُ فرماوان وقودها الناس والحجارة، نارِ جہنما چھُ یِوان پٹکاونہٕ، نارِ جہنما چھُ یِوان تیز کرنہٕ، نارِ جہنما چھُ یِوان زالنہٕ، یِموٕے گۄناہگارو سۭتۍ، یِم بدکار آسن، یِم بیٚنہِ مٲج آسن، یِم شراب خور آسن، یِم زِنا کرن وٲلۍ آسن، بدکٲری کرن وٲلۍ آسن، ننٛگہٕ ناچ وٕچھن وٲلۍ آسن، فِلمہٕ تہٕ ڈراما وٕچھن وٲلۍ آسن، او مےٚ نوجوانو، ؤلۍ وۄنۍ رٔٹِو صحبہِ بِلال سٕنٛز تعلیٖم، حضوٗر علیہ السلامو فرمونَس آینَس، اگر قیامت کہِ دۄہ یہِ نبی لبہن، بہٕ آسے پُل صراطس پٮ۪ٹھ انتظار کران، بہٕ آسے تٔتھۍ پُل صراطس پٮ۪ٹھ، اَتہِ کیٛاہ ٲسِو کران یا رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپمَس خبر کانٛہہ ما تَرِم اَتھ پُل صراطس، کانٛہہ میون اُمتی گرٛاے ما لَگیٚس، بۄن ما گژھِ، بہٕ کَرَس تھپ، یہِ دِہِ کرٛیکھ، اما یہِ تھپ کَرَن وول کُس، اورٕ گژھیٚس آواز، بہٕ چھُسَے سُے محمد صلی اللہ علیہ وسلم، ییٚمہِ چانہِ باپتھ تھنہٕ پیٚوان سجدٕ ترٛووُ، دُعا منٛگان اوسُے رۄبَس، رحم کٔرۍزِ
احمد کس حالس از چلالس ای میان جوانا یا کر گنہگار امتین تھا دینی من جہنم از گسنے کے ام جہنم از کڑک نبرت جنت اس کو حضرت انس رضی اللہ عنہ امس بڑے طلب میانی محبوب علیہ السلام بزن آس اور دوان دوران بزن ووت اس اسکل سراتس پیٹ اج زن گون میں تو سویت ملاقات اوتت ویتت زن گون میں تو سویت تیل کت اسو یا رسول اللہ حضور علیہ السلام اج غیمان یار تیل آسی نبی پاک علیہ السلام فطلبنی علل میزان تیل آسی بو میزان اس پیٹ گئی چو پل سرا دس بڑ گزا گئی چو میزان اس پیٹیوان یم دونو بوئی پنیس بوئیس پرزنائی قرآن منن یوم یفر المرء من اخی و امی و ابی و صاحبتی و بنی دبنی یم دونو پنن بوئی پنیس بوئیس پرزنائی پنن مول پنیس نجویس پرزنائی پنن کور پنی ماج پرزنائی پنن موج پنی کوری پرزنائی مگر امد و آسن سری آکھا کس نیت سلا دبان نبی باسن سلا نمدو کے بلکی باسن پنن امت سارا سری آسن سلا مگر بچال میں بکیا کارا بچانک پنن امتی باسک چانا پنن امتی دبان قیامت کی دو آسن اخت وصف تحت مزاسن شیط صف نبی سنج امتی اللہ نبی سنج امتی کیا سن کس شیط صف میانی آرہ